یِتھ پٲٹھۍ میٖر صٲب میٖر صٲبن چھُ فرمومُت، مُبارک پیو اوس حظ خۄد در حقیٖقت لبم وۄتھ یار سٕنٛزٕے دردِ محبت، فنا گژھ در محبت، یُس وَنان سُہ فنا کرا تہٕ بہٕ کیٛاہ کرا، فنا گژھ در محبت تی چھُ باقٕے، وَنان ساقٕے چھُ دراہے ہدایت، محبت عٲرفن ہِنٛزٕے خلافت، فقیٖر میٖرس بشیٖرن دِژ بشارت، یِم تہِ چھِ مُقام اتھ منٛز فنا کِلا بقا بِلا، فیضا کراتل قرآن فستعیز بِلاہِ مِن شیطانِ رجیٖم. حدیٖثن منٛز تہِ چھُ آمُت ییٚمِس اِنسان سُنٛد رہبر آسہِ تٔمِس چھُ شیطان بَنان رہبر. فنا فی رسول، یہِ چھُ سُہ مُقام، اتھ ووٚنوُ تۄہہِ مےٚ یِہوے کہِ یُس زَن غوث العظمن سُہ ووٚنمُت چھُ، وکُل ولی الحو قدمن و انی علی قدم نبی بدر القمری، گوٚو امہِ پتہٕ چھِ کینٛہہ مُقام، مقامِ رضا، مقامِ رضا، مقامِ رضا چھُ سُہ مُقام، اللہ تعالیٰ سُنٛد محبت چھُ أمِس بنٛدس منٛز گژھان کٲفی، اللہ تعالیٰ تہِ چھُ أمِس سۭتۍ محبت کران، یہِ تہِ چھُ اللہ تعالیٰ سٕنٛدِس محبتس منٛز محو گژھان. یِتھ پٲٹھۍ زَن حضرت خواجہ محی الدیٖن چشتی صٲبس، تٔمِس کٔرۍ پیٖرن سوال، دوٚپنَس ژےٚ حظ یہِ ژےٚ کیاہ ہیٚچھُتھ مےٚ نِش، تٔمۍ ؤنۍ تٔمِس پتہٕ پانٛژھ سَتھ کَتھٕ، دوٚپنَس ژےٚ اوسُے نہٕ امہِ برونٛہہ ہیوٚچھمُت، دوٚپمَس نہ حظ مےٚ اوس علمٕے یوت امیُک، مگر ہیوٚچھمُت اوسُم نہٕ، معنی اوس نہٕ میٲنۍ دِلن اتھ منٛز ژورمُت کِہینۍ، ییٚمہِ ساتہٕ مےٚ ژےٚ نِش بیوٗٹھُس بہٕ، میٲنۍ دِلن میٲنۍ علمن کوٚر امہِ اور گُزر، مےٚ ہیوٚچھ میٲنِس دٮ۪ماغس منٛز ژاو یہِ اتھ منٛز کیاہ نموٗن، اتھ منٛز کیاہ سرمایہِ چھُ، ییٚلہِ بہٕ چٲنِس دروازس منٛز آیہِ مےٚ توٚر فِکرِ پتہٕ اتھ، اوٚتانۍ اوس مےٚ علمٕے یوت خٲصی خٲلِس علمٕے یوت، مگر امہِ علمُک سرمایہِ اوس نہٕ مےٚ حٲصِل کینٛہہ، مگر سُہ آو مےٚ چٲنِس دربارس منٛز أژِتھ اَتھِ، یِم چیٖز چھِ آسان. السلام علیکُم، مےٚ حظ چھُ ناو ریاض احمد بٹ، بہٕ چھُس روزان اکہل، اکہل پُلوامہ، أسۍ حظ چھِ میٖر صٲبٕنۍ نہ مٔریٖد، میون بٕڈبَب اوس تٔمِس اوس ناو محمد احسن ڈار درویش، تٔمۍ حظ چھِ میٖر صٲبَس کٲفی خدمت کٔرمٕژ، سُہ حظ اوس مٔریٖد میٖر صٲبَس قریٖبی مٔریٖد، میون ماجہِ بٕڈبَب، پَتہٕ حظ اوس سُہ واریاہَس کالَس، سُہ اوس مےٚ وَنان دٔلیٖل، بہٕ اوسُس میٖر صٲبَس نِش گژھان وٕنۍ لۄکچارَس منٛز، پَتہٕ حظ اوس مےٚ پانَے وَنان دٔلیٖل، دَپان اوسُکھ مےٚ اوس نہٕ بَچہ کٕہٕنۍ نہ، مےٚ اوس کوڑٕے یوت، سُہ اوس مےٚ وَنان میٖر صٲبٕنۍ دٔلیٖل، پَتہٕ اوس مےٚ وَنان بہٕ حظ چھُس یہِ ہسا یہِ مےٚ حظ گوٚژھ کٲشِر پٲٹھۍ بَچہ وَچہ اولاد آسُن تہٕ کانٛہہ لٔڑکہٕ آسُن، پَتہٕ چھُ میٖر صٲبنٕے ووٚنمُت وۄنۍ ہا بہٕ کیٛاہ چھِ نَن یۄس ژےٚ یہِ کوٗر چھِ أمسٕے ژےٚ یہِ لٔڑکہٕ اَکھ دیُتمُت چھُنَس ڈوٗر تہٕ بیٚیہِ بادام، ڈورِ ٲسۍ میٖر صٲبَن ترٛٲیمٕتۍ اَکترٕہ، چھُ مےٚ بٔڈۍ بَبٕے وَنان اَکترٕہ گَنٛڈ، اَکترٕہ گَنٛڈ ترٛٲینَس تہٕ بیٚیہِ بادام، سُہ ٲس پَتہٕ میٛانہِ ماجہِ نِش واریاہَس کالَس، پَتہٕ گٔے سۄ یہِ ہَسا پرٛٲنۍ جاے لٔڑرٲو اَسہِ تہٕ پرٛٲنۍ جاے لٔڑرٲو اَسہِ تہٕ پَتہٕ روٗز سۄ ماجہِ نہٕ یاد سۄ میٛانہِ ماجہِ سُہ بادام تہٕ سۄ ڈوٗر، تَنے پٮ۪ٹھ ووت أسۍ پَتہٕ تٔمۍ ساتہٕ بہٕ زاس تہٕ مےٚ پوٚر ٲٹھمہِ تانۍ سبق، تہٕ پَتہٕ اوس پَتہٕ گوس بہٕ، مےٚ گوٚو تَتہِ اوس اَسہِ اَسہِ اوس پیٖرٕے سُے تہٕ تِمَن گوٚو پَتہٕ پَتہٕ ووٚن تہٕ پَتہٕ اوس سجاد نِشیٖن دیٖن محمد صٲب، میٖر صٲبُن سجاد نِشیٖن اوس دیٖن محمد صٲب، تہٕ پَتہٕ ووٚن دیٖن محمد صٲبَس گوٚو میون محبت سَکھ پٲدٕ، مےٚ تہِ گوٚو تٔمۍ سُنٛد محبت قۄدرٔتی، بَنیو سُہ مےٚ پَتہٕ رہبر دیٖن محمد میٖر صٲبُن سجاد نِشیٖن، پَتہٕ ووٚن تٔمۍ گَرِکٮ۪ن یہِ چھُو تۄہہِ میٖر صٲبنٕے تَمہِ ساتہٕ تۄہہِ دیُتمُت، یہِ دِیِو تُہۍ یوٗرۍ وۄنۍ تہٕ یہِ ہسا چھُو تۄہہِ آرڈر، پَتہٕ ییٚلہِ بہٕ اَکہِ دۄیہِ پھِرِ تٔمۍ کٔر مےٚ نظرا، بہٕ اوسُس وٕچھان تَتھ دَبہِ پٮ۪ٹھ اوس تَتہِ بیٚہن، سُہ اوس مےٚ وٕچھان کیٛاہ چھُ وَنان آسان، پھِرِ پھِرِ پَتہٕ کٔر مےٚ تقریٖباً دَہَن پنٛدہَن ؤرۍ یَن اوسُس بہٕ مُکمَلٕے تٔمِس نِش خدمَتَس، تہٕ پَتہٕ ووٚن مےٚ تٔمِس اَکہِ ساتہٕ واریاہ ٲسۍ أسۍ مےٚ سۭتۍ کَتھ میٹھان ہُہ یہِ، تہٕ اَکھتُے اوس تٔمۍ ووٚنمُت تہِ ژٕ کیٛاہ چھُ پٮ۪ٹھ یِم زَن تٔمِس کیٛاہ چھِ وَنان کینٛہہ قریٖبی سِر چھِ دیٖن محمد صٲب میٖر صٲبَن ٲسۍ بٲیمٕتۍ، تِم بٲے مےٚ تَمہِ پَتہٕ تہٕ تَتھ اوسُس بہٕ سٲرسٕے واقف، تہٕ پَتہٕ کوٚر مےٚ تَمی آرڈر گَرٕ کھَسنُک، تہٕ پَتہٕ سَپدیو مےٚ نِکاح بیترِ تہٕ وٕنکٮ۪ن چھِ مےٚ بَجہِ ترٛےٚ تہِ، تہٕ وۄنۍ گوٚو سِلسِلَس سۭتۍ اَتھ سِلسِلَس سۭتۍ چھُس وابستہٕ بہٕ ہر ہمیشہٕ تہٕ وٕنکٮ۪ن تہِ، تہٕ اللہ تعالیٰ گژھِ تھاوُن ییٚتٮ۪ن سۭتۍ وابستہٕ ہمیشہٕ، بیٚیہِ قۄران حدیٖث تہِ اوس مےٚ ییٚتہِ کٲفی مُطالعہ کوٚرمُت، تَتہِ کوٚر مےٚ کٲفی اِنشاء اللہ اَتھ قۄران حدیٖثُک تہِ مُطالعہ، تہٕ اللہ تعالیٰ ہن ہٲو مےٚ ہمیشہٕ راہِ راس تہٕ بیٚیہِ روٗزٕس بہٕ اَتھ سۭتۍ بِلکُل وابستہٕ تہٕ تھایہِ تہِ اِنشاء اللہ چھَو مےٚ یہِ سِلسِلے قٲدری چھُ، سِلسِلے نقش بٔندی چھُ،
سلسلہ قبروی چھ سلسلہ سہروردی سر پیر حضرات یمن سیت قدرتی یم سات کا انسان ات سمندرس مز وت یمن نش گھس تمس قدرتی سہ ات لائہ مز گھا تمس یہ امیک تصوف ات یہ کیا یہ قدرتی یم سات کا انسان سند محبت صحبت مز بہی امس یکدم تران فکر تصوف کس پہ ام سند مقام کیا وی بین بین مقام تصوف تصوفس مز ات مز بین بین مقام تو اتھے پہ پریت کن چیز پن پن مقام تو پن پکن بجر پن پن تھزر تو یہ ہیکو عام سمجھت عام سمجھت بلکہ روشنی امچ پکان سہ ہیکو پانے یمس مقام آ سہ پانے ننان ہنگ تم اچو ولی اللہ تعالیٰ سن یہ آفتاب کہ ہمس نش کس مقام امس نش کس مقام امس نش کس مقام ات چن خصوصیت ہیکو وضاحت کرت امچ بالکل نہ یوان کی وی ہیکو کتھ تصوفس مز کہ مرشد اکس انسانس مرشد یم سات مرشد مرشد سن زان گسان گی فنافی شیخ ات مقامس مز فنافی شیخ فنافی شیخ ات مز اس انسان پنس پیرس فدا کر پن پان پیرس خدمت کر دہن ورین کر وہن ورین کر امس فنافی شیخ مقام حاصل سپدان ام پہ یہ مقام طے سپدان امس ونان فنافی رسول فنافی رسول گو پیر سندس مقامس یل پاس گسان یہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سی وابستہ گسان برابر بیاکھ روایت کہ بیاکھ مثال زن غوث العظم رضی اللہ تعالیٰ عنہ خلافت کس تختس پہ روز تمو فرمو پان وکل ولی اللہ قدمن وحنی علی قدم نبی بدر الکمالی تمام ولین پہ مین قدم میان گردن پہ نبی سند قدم یہ تصوف اخ بوڑ بار مقام تو یہ ہیکن عام انسان سمجھت کی یہ ہیکہ سہ سمجھت یت ات وابستہ یتن کشن سلسلس وابستہ آس سہ ہیکہ یہ سمجھت غوث العظم کس کت ونم وکل ولی اللہ قدم ونی علی قدم نبی بدر الکمالی بوڑ بار آگر امیک یہ غوث العظم سند یہ مقام اتھے پہ تمہیں پہ آئی پہ کی انسان تم تسرات اکن تو وال تم بنان یہ امیک تصوف پہ مقام ات وو تھی مے یہ پن پن مقام تو پن پن بجر ات پریت کن چیزس پریت کن سلسلس بیاکھ سلسل خاص اس میرک صاحب مے وو تھی بکر ولی اللہ قدم وینی علا قدم نبی بدر الکمالی بیاکھ سید میرک شاہ صاحب کاشانی یم سلسل سلسلے قادری سلسلے سلسلے قادری اس زن برابر محمد رسول اللہ صلی اللہ علیہ وسلم سے وابستہ اللہ تعالیٰ گھے ان شاء اللہ ات پہ تھون قائم تو دائم تو بیس گھے ہمیشہ ہدایتس پہ تھون بیس بوڑ چیز انسانس اس انسانس تصوفس مز آمس قدرتی ندامت آسان یہ چاہے کھا تلام کر ام سند کلام مزے آسان یہ کس انسان سہ پن کلام میچر آسان تم سند ندامت کیا تم سند عبادت علم کیا تم سند باقی کیا یہ پانے تگان بوزن انسانس کیا فنافلا تو بقا بلا ات ہیکو نت عرفو تیوت تشریح کورمت کی ون گو اس نش علم ات مز یہ سمندر علامہ اقبال وونمت یہ حض یہ عمل پیہم یقین محکم محبت فاتح عالم جہادی زندگی میں یہی مردوں کی شمشیر ہوتی ہے شمشیریں شمشیریں گو بیچ فنافی رسول یہ سہ مقام ات وو تو مے یہ کہ یہ زن غوث العظم وونمت وکل ولی اللہ قدم وینی علی قدم نبی بدر الکمالی گو ام پہ کی مقام مقام رضا مقام رضا مقام رضا سہ مقام یت زن پ
پاتی یہ کشپٹ اللہ تعالیٰ اولاد أمس اللہ تعالیٰ سن رضا گسان اللہ تعالیٰ رضی گسان کافی مقامی رضا یا اللہ تعالیٰ سن محبت أمس بندس مز گسان کافی اللہ تعالیٰ أمس ست محبت کران یہ اللہ تعالیٰ سن محبت مز محو گسان اس پر میرک صاحب میرک صاحب فرمومت مبارک پیو سز خود در حقیقت لبم وس یار سزی درد محبت فنا گس در محبت اس ونان سو فنا کرا تو بقا کرا فنا گس در محبت تی باقی ونان ساقی در راہ ہدایت محبت عارفن ہزی خلافت فقیر میرز بشیرن جس بشارت یم تی مقام ات مز فنا کلا بقا بلا رہبر انسانس ضروری کیا جی حدیثن مز آمت یمس انسان سن رہبر آس تمس شیطان بنا رہبر کیا جی اخ دلس تھپ پریت کن چیز مز فصل یسن پریت کان چیز یت یہ وو زمین وو تر کھسی یتھے پہ انسان سن دل یہ اخ زمین اخ یہ ات مز وو تی کھسی ات رہبر سن ضرورت اس ات وی تو تی کھسی ات توے کیا ونان رہبر رہبر خدا اس رسول سی تھپ یہ بالکل ات تھپہ مز امس برابر خدا اس رسول سند خدا اس رسول سند رضا حاصل خدا اس رسول سند محبت حاصل حاصل امس مرشدس یہ پہ ہمس انسانس تان وابستگی کران یہ خدا اس رسول ست امس نوان بیچ پتہ ڈلان کی أم سن دل ڈلان کی دنیا مجھ یہ انسانس تم چیز یم زن امس گمراہ کران کش پہ نفسانیت باقی باقی چیز یہ یا انسانس لالچ انسانس دنیا مز تما ہرس کیا ونان امس تم گمراہی کیا ونان یوان بچ ٹکراو ات مز امس بچاون وول رہبر آسان یہ امس رہبر کران یہ اہند سیت ہمیشہ روزان یہ راہی راستس پہ راہی راستس پہ بیچ انسانس یم سات بڑان انسان اگر نا امس رہبر آس گنیک چیز ماسٹر سی بچہ سوزان یہ امس ماسٹر سن کت رٹان دلس مز وہ گو ماسٹر اخ کتھ یہ ماسٹر امس یہ ماسٹر یہ رہبر گو رہبر آسان خدا تو رسول سن یہ وت ہاؤک یہ وت کش پہ اکس انسانس وت پکنان اصل پہ گو انسانس دنیا مز کیا یہ حدیثن مز تمت تو یہ کیا یت مز یم سات وت انسان پکان دنیا تیتھے یم سات کن جائیں کنڈ زال امس پلو پن امہ کنڈ نش بچاون یہ پن پان بچاون یمو کیا ونان باقی باقی کنڈو نش خرابی نش یہ ہسا یہ بدکاری نش ات مز بچاون وول آسان رہبر رہبر سن نظر کیا رہبرس آسان خدا اس رسول سن نظر یا کہ انسان یم سات انسان بڑان امس واریاہن چیزن مز امس کہ امس روزان کہین احساس یہ بہ کیا کر ہوپر یہ رہبر امس وت ہاون بنان یہ اصلس پہ ہمیشہ پکان وول آسان امس سمجھ خدا کیا گو رسول کیا گو قرآن کیا گو حدیث کیا گو مومن کیا گو بے رہبرس بے رہبر تہ ہو عمل ٹھیک اگر عمل کر انسان کش پہ بے رہبر عمل پریت کن اسلامس مز عمل وہ گو رہبر رہبری ضروری پریت کن چیز مز رہبرس آسان خدا اس رسول سی تھپ امس ہیکان شیطانی اثر کرت کیا امس آسان خدا اس رسول سن پان وجود تھپ توے رہبر ضروری بیاکھ انسان ہیکہ ڈلتھ تہ سہ اگر نماز ہیکہ نماز پڑھان پڑھان نماز پڑھتھ تہ ہیکہ سہ غلط کرتھ وہ گو بار رہبر ہیکہ نہ نماز پڑھتھ تہ غلط کرتھ کیٚنٛہہ بار رہبر ہیکہ نہ غلط یہ امس مرشد بنان کیا ونان یہ مرشد امس بنان وت ہاو گۄڈنیتھ دوم چیز امس بنان یہ قبرِ مز گاش یم سات سوال جواب آسان تمہِ سات امس یہ درکار یا
ییٚمہِ ساتہٕ تہِ علم پَرِ کانٛہہ تہِ چیٖز کَرِ کینٛہہ کَرِ اَمہِ ساتہٕ تہِ رَحبَر سٕنٛز نظر أمِس یِوان برکات. حظ یہِ قۄرانَس منٛز چھُ أکِس جایہِ لیٚکھِتھ, یُس مےٚ آیہِ کٔرِم دٔستی پٮ۪وان یاد کینٛہہ, تَتہِ چھُ لیٚکھِتھ کہِ ییٚمہِ ساتہٕ تُہۍ قۄران پٔرِو تَمہِ ساتہٕ مٔنٛگِو شیطان سٕنٛدِ شَر نِش نِجات, اَتٮ۪تھ چھِ رَحبَرٕے سٕنٛز ضروٗری. فیضا قرات القرآن فاستعیذ باللہ من الشیطان الرجیم, یا کینٛہہ چیٖز چھِ دُنیاہَس منٛز چھُ گوٚو کُنہِ جایہِ یا کینٛہہ چیٖز یِم چھِ یہِ حظ یہِ رَحبَر چھُ پرٛٮ۪تھ کُنہِ طرفہٕ أکِس اِنسانَس بَچاوان بَچاو بیٚیہِ راہِ راسہٕ ییٖتِس کالَس مَرنہٕ وِزِ تانۍ, تہٕ مَرنہٕ وِزِ تہِ چھُ أمِس تَتِس سوال ترٛےٚ آسان, کُنہِ چھُ قۄران حدیٖثَس منٛز لیٚکھِتھ سوال تہِ چھُ, گۄڈنٮ۪تھٕے چھُ سُہ دیٖن کیٛاہ چھُ, اَمہِ ساتہٕ ییٚلہِ دیٖنَس پٮ۪ٹھ آسہِ یہِ وَنہِ آسان میون دیٖن کیٛاہ چھُ, تَمہِ پَتہٕ چھُ أمِس چون رۄب کُس چھُ, ییٚمہِ ساتہٕ أمۍ رۄبہٕ سٕنٛز رضا آسہِ تٔمِس چھُ بہٕ یَکدَم وَنان. پَتہٕ چھُ أمِس یِوان نبی صلی اللہ علیہ وسلم وَن سا یہِ کُہُنٛد, ییٚلہِ یہِ بار رَحبَر چھُ آسان أمِس ہیٚکہِ نہٕ تَتہِ ہیٚکہِ پاس نیرِتھ ٹھیٖک پٲٹھۍ, یہِ چھُ مُرشِدَس ضروٗرت آسان. بیٛاکھ گوٚو کانٛہہ چھُ گژھان أمِس مُرشِدَس نِش دَپان چھُس مےٚ دِ حظ کہِ مُرشِد چھُ أمِس دِوان وظیٖفہٕ بیترِ ہُہ یہِ کُنہِ قٕسمُک پَرُن وَرُن, یہِ چھُ روزان أمِس سِلسِلَس یُس زَن یِم سِلسِلہٕ چھِ سٲری جِنابی محمد رسول اللہ سۭتۍ وابستہٕ, تہٕ یہِ چھُ تھاوان أمِس أتھۍ لاقمہِ منٛز چاڑنٲیِتھ, پنٛنِس خۄدایَس رسول سٕنٛدِ لاقمہِ منٛز چاڑنٲیِتھ, یِہوے چھُ اَمیُک مقصد مُدا تہٕ مقصد. تَمہِ پَتہٕ چھِ مُقامَت, مُقامَت یُس یہِ اَتھ منٛز محنت کَرِ تٔمِس یی تیوٗت درجہِ لَبہِ پَتہٕ سُہ, تٔمِس لَبہِ تیوٗت درجہِ. وۄنۍ گوٚو درجہِ چھُنہٕ آسان یِتھ پٲٹھۍ کہِ وَلہٕ وۄنۍ آو مُرشِدَس نِش کانٛہہ مُرشِد کھالہِ أمِس پانَے ہُتھ یہِ ہُہ یہِ, سُہ چھُ پَتہٕ مُقام أمِس اللہ تعالیٰ ہَن کیٛاہ آسہِ لیوٚکھمُت بَجَر أہٕنٛدِ خٲطرٕ, سُہ تہِ چھُ آسان پَتہٕ تٔمِس سَپدان. یِتھ پٲٹھۍ زَن حضرت خواجہ محی الدیٖن چشتی صٲبَس, تٔمِس کٔرۍ پیٖرَن سوال, دوٚپنَس یہِ حظ یہِ ژےٚ کیٛاہ ہیٚچھُتھ مےٚ نِش, تٔمۍ ؤنۍ تٔمِس پَتہٕ پانٛژھ سَتھ کَتھٕ, دوٚپنَس ژےٚ اوسُے نہٕ اَمہِ برونٛہہ ہیوٚچھمُت, دوٚپمَس نہ حظ مےٚ اوس علمٕے یوت اَمیُک, مگر ہیوٚچھمُت اوسُم نہٕ, معنی اوس نہٕ میٛٲنۍ دِلَن اَتھ منٛز ژورمُت کِہیٖنۍ, ییٚمہِ ساتہٕ مےٚ ژےٚ نِش بیوٗٹھُس بہٕ میٛٲنۍ دِلَن میٛٲنۍ علمَن کوٚر اَمہِ اور گُزر, مےٚ ہیوٚچھ میٛٲنِس دٮ۪ماغَس منٛز ژاو یہِ اَتھ منٛز کیٛاہ نموٗن, اَتھ منٛز کیٛاہ سرمایہِ چھُ, ییٚلہِ بہٕ چٲنِس دَروازَس منٛز آے مےٚ توٚر فِکرِ پَتہٕ اَتھ, اوٚتانۍ اوس مےٚ علمٕے یوت خٲصی خٲلِس علمٕے یوت, مگر اَمہِ علمُک سرمایہِ اوس نہٕ مےٚ حٲصِل کِہیٖنۍ, مگر سُہ آو مےٚ چٲنِس دَربارَس منٛز أژِتھ اَتھِ. یِم چیٖز چھِ آسان. بیٚیہِ فرمووُس یہِ حظ یہِ کیٛاہ چھُ وَنان خواجہِ محی الدیٖن چشتی, آ پَتہٕ ووٚنُکھ حضرت خواجہ عثمان ہارونیَن, دوٚپنَس اے محی الدیٖن, ییٚمہِ ساتہٕ پَتہٕ أمِس اِجازت دِتُکھ پانَس وُہَن ؤرۍ یَن خدمت کَرنہِ نیرنُک, پَتہٕ دیُتُس اِجازت, دوٚپُس اے محی الدیٖن مےٚ سۭتۍ کَر نالمُت, مےٚ چھُ فخٕر کہِ ژٕ چھُکھ میون مٔریٖد, ژےٚ چھُے ژٕ بَنایی خۄدا صٲب وۄنۍ ژٕ بوٚڑ محبوٗب پَنُن, تہٕ وۄنۍ گوٚو مےٚ چھُ ناو ژے پٮ۪ٹھ, ژٕ چھُکھ میون مٔریٖد. یِم چھِ مُقام آسان اللہ تعالیٰ سٕنٛدِ دربارٕکۍ, خۄداے سُہ رسوٗل سٕنٛدِ دربارٕکۍ. قادریَس سِلسِلے قادریَس منٛز چھُ ذِکرِ اذکار, اَتھ منٛز چھُ پَنُن پَنُن مُقام, پَنُن مُقام کیٛاہ گوٚو, ییٚمۍ مُرشِدَن أمِس مٔریٖدَس کٲنٛسہِ کانٛہہ آیہِ کٔریٖم کانٛہہ یہِ ہَسا یہِ کینٛہہ وظیٖفہٕ کینٛہہ کُنہِ قٕسمُک پَرُن دیُت, تہٕ یہِ چھُ أمِس پنٛنہِ مُقام پَنُن یہِ پنٛنِس مُقامَس کُن أمِس نِوان, یہِ چھُنہٕ خۄدا رٔچھِن یہِ حظ یہِ کانٛہہ دَپہِ وۄنۍ چھُ مےٚ بَس ذِکرِ سۭتی یوت روٗز تہٕ بَس دُنیاہَس کُن پَکنہٕ کینٛہہ, نہ سُہ چھُنہٕ سِلسِلے قٲدریُک مُقام کینٛہہ, وۄنۍ چھِ أڑۍ کینٛہہ وَنان یَتھ حظ چھُ اللہُ دۄہَس راتَس, یہِ چھُ قۄدرٔتی آسان, وۄنۍ گوٚو سۄ چھِ آسان بَڑٮ۪ن ہِنٛز کَتھ یہِ تُہۍ وَنان چھِو, یہِ کیٛاہ حظ یہِ کیٛاہ چھِ وَنان ذِکِر, أڑۍ چھِ أتھۍ اللہُس سۭتۍ آسان, أڑۍ چھِ سۄ چھِ بَڑٮ۪ن ہِنٛز کَتھ, اَسہِ نِش چھُ کانٛہہ عام اِنسان گوٚو تَمہِ دۄہ بٔتہِ گژھٕ گوٚو سِلسِلے کٲنٛسہِ پیٖرَس نِش سِلسِلے قٲدرِ چھِ یہِ حظ یہِ اَتھ سۭتۍ وابستہٕ ہُہ یہِ, تہٕ أمِس چھُ پنٛنہِ حِسابہٕ پَکُن, أمِس چھُ مُرشِد تھاوان پنٛنہِ ییٚمِس اِنسانَس کوتاہ پَزِ تھاوُن, أمِس کوتاہ بار پَزِ تھاوُن, یہِ چھُ مُرشِدسٕے آسان پَتہ ییٚمِس اِنسانَس کوتاہ بار تھاوا, تہٕ یہِ ہیٚکہِ نہٕ تیُتُے بار یوٗت أمِس أمۍ مُرشِدَن تھوٚو, کٲنٛسہِ چھُ تھاوان پَتہٕ زیادٕ, کٲنٛسہِ چھُ تھاوان, یی چھُ اَتھ منٛز آسان, یہِ ہٮ۪کو نہٕ أسۍ پنٛنِس دٮ۪ماغَس منٛز أنِتھ کینٛہہ یہِ کَتھ ہُمِس ہُہ چھُ کَران, یہِ چھُ مُرشِدسٕے آسان پَتہ ہُہ کیٛاہ چھُ کَران یہِ کیٛاہ چھُ واتان أمۍسٕے نِش. کٲشِر پٲٹھۍ مُرشِدَس چھِ ژور مٔریٖد یا دَہ مٔریٖد یا ہَتھ مٔریٖد یا لَچھ مٔریٖد, یِم چھِ لَچھ ذِکِر کَران, اَمیُک علم چھُ مُرشِدَس تہٕ یِمَن تہٕ بیٚیہِ خۄدایَس رسوٗلَس.